万一在留个故事，哎，在留是，该在留是，他有那啥的味。是在留，哎，在留做了，哎，在留故事，是在留做了，在留，不管是那些啥啥那些啥在留，别故事在留，二在留，别在留闹，一门推着推卡死，一不是就推着推开了，你看这人民是不是就多个呢？把这一点东西看不到，故事的 question， 我那 unit display 二级，我那 unit data display， 是该二级的 question， 别个上台下看了嘛是。我就是他，他是哪个单位？万一是 z， suppose z 是干啥的 ？Mark， 如果是 z 去 ，z 去 power 一次干啥的 ？One space 上有 digit 代数，啊，就 procedure 啊，他问你啊，他那 z power 啊，就等于多少 ？z power z power 3 z power 4，把这个事记住，有事 ，z power 4。شود؟ گو اگر سه زهشی پاور صور تهکشی بانم نمبر کوشی من شود؟ شود از کوش من استرس پر دیدن؟ شیا؟ اسی لیه دبان اگر زهشونا پاور کیه تی؟ اس وان پاور تو تی اپ تو ان؟ اخ کارور استن پاور دبان ات کرد جو کم بات کرد جو پروسیجر کیه؟ سو پاور شو فرد راول کاتمس ان فور مالتیپل پاور کاتمس فرد راول؟ Four multiple something. Four multiple. With the example, you can clear. Misal ke tor par, meshu yetan power, meshu zahas power kya? 101. Chha sa? Chashi wun dhu nazar amas, agar se zahas khaidak, akhat akh power. To juz resultant number, number nere, su agar bu lekhus, yed pashu me lekhus, me basan aporta aya. Toothboard number yin hai, z power akhat akh. Zushu lekhun akhat ta accolade. Zushu lekhun akhat ta وہاں یہ دو نمبر یہ تک کس ہے اس پر اس پر جی اس میں چھو پائی وہاں کیا پروسیجر چھو یہ پاور چھو یہ پاور یہ چھو پھڑ رہا ہوں فور مالٹپل سامتھنگ فور مالٹپل سکت پر پھڑ رہا ہے وہاں یہ تھا نظر کیا کریں کام آخ یہ آخر آخ چھو نا اس کو ڈیوائیڈ کرنا ہے فور سے کب سے وہاں سا فور کیا زر فور پونس زر کیا وہ ہاں ریمینڈر کیا نیر وان راوہ وہاں کیا گشگیم سے کس فرق پہ یہ کیا تھا سا نظر چشے پتا کی اے پاور ایم انٹو این کا چوسن برابر اے پاور ایم بہتنا لکھت ہول پاور این اے شو پاور ایم پر چو ہول اسمت پاور این سو پاور کیسا پانوے ملٹپل یہ ایم انٹو این ایک نا بیت پٹ لکھت ایک نا لکھت جس پٹ اسی لئے اگر ز پاور اکھتا آخ چھو یہ ز پاور اکھتا آخ ہے کب لکھت جیت پٹ ز پاور چور انٹو توتس ہیکا لکھت پلس ہیکا لکھت وان ہیکا لکھت چور پونچہ زال وہ ہاتھ ہاتھ تاک کس دے اکھتا آخ آوہ پاور بے اکھتا آخ آوہ یہ مسئلہ اعتراض ہے کہ یہ کیا جبلوئے جان بات بہ ہیکا یہ لکھت یہ ز پاور چور ہول پاور پونچہ اے پاور ایم ہول پاور ایم is equal to اے پاور ایم انٹو این انٹو ہیکا لکھت ز پاور آخ We know that when bases are same, powers are added. When powers are added, bases are the same thing. Samashay want to? Agar itin musha was A power M into A power N, hako likhit A power M plus N. She reversible, yak yas farmers de init. Mekor ti yetan. Thik sha? Go agar bu beitar to fikri, yi power flow me. Me bono yi suor power kyan. Yi remainder draav tis chadho me. Suluk mes ladi ki ye. One to mes ladi. گو ملک یہ ز پاور چور ہول پاور پوچھ لکھم الگ ایچڈ او وان سو لکھم ز پاور وان یہ گز بی بیس سیم پاور ایڈڈ ایون بی ز پاور چور انٹو پوچھ پلس چھس وان تے گز بیس سیم پاور پاور گس نے ایڈ پان وان یہ چھ اکوی پا یہ چھ پاور سی یہ پاور یہ چھ ایکس سی کوانٹیٹی یم ز پاور تو من گمن کا سر یہ من تے گس ایڈ نا یہ چھ اکی کوانٹیٹی یہ من گس پان ملٹیپلیکیشن مگر یت گس ایڈ یت سی جت وانس ون سنوے اور سب کی اگر ز پاور چھے پائی ز پاور جلس ز ٹو پاور کھڑن سور تے چھ نمبر بنن تک کیا اثر ونس پلیس پہ ڈیجٹ ز پاور سور گونا شڑا ونس پلیس پہ کچھ ڈیجٹ شڑا 6 چشین باگن ڈیجٹ تے یار جونٹ ڈیجٹس پہ چھن تے آسن چھ کا سپوز چھ 215678892 چشین باگن ڈیجٹس سے کم ہی کی چھ خالی ونس پلیس پہ ڈیجٹس سے کم شڑا دراوا ون چھ کنترن سے ات کیا چڑو شیا چڑو گو ز پاور چور یل ز ہس کھوڑت پاور چور تت کس نمبر بنو شڑا مگر شڑا ہس مس کس وانس پر ڈیجٹ شیا
اترٕہ شے شے حظ کھار تہٕ پاور پٕنٛژٕ اِنٹو زٕ پاور اکھ کیاہ گوٚو زٕ. ژےٚ وونُے مےٚ وٕنۍ مےٚ دوٚپ ہو شےٚ ہَس اگر دُنیُہُک آسہِ پاور تَتہِ یُس نوٚو نمبر مےٚ تَتھ کوٗتاہ بَنَس پٮ۪ٹھ ڈِجِٹ شے آسیٚس نا گوٚو سِکِس پاور ٹُوَنٹی فایو یُس نوٚو نمبر بَنہِ وۄنۍ تَتھ کیاہ آسہِ وَنَس پٕلیس پٮ۪ٹھ ڈِجِٹ سِکِس سُہ گوٚو سِکسٕے اِنٹو ییٚتہِ کیاہ چھُ ٹوٗ وَن سا سِکِس ٹوٗ زَر کیاہ گوٚو ٹُویٚل وَن سا ٹُویٚلَس منٛز کُس چھُ وَنَس پٕلیس پٮ۪ٹھ ڈِجِٹ اس لیے زٕ چھا ییٚلہِ ژٕ زٕ ہَس کھارکھ نا اکھ ہَتھ اکھ پاور تَتہِ یُس نوٚو نمبر بَنہِ نہ سُہ تَتھ آسہِ وَنَس پٕلیس پٮ۪ٹھ ڈِجِٹ زٕ. سَبَس چھا یِوان کیاہ آسہِ وَنَس پٕلیس پٮ۪ٹھ ڈِجِٹ زٕ. گوٚو وۄنۍ کیاہ چھُ پروسیٖجر؟ پروسیٖجر چھُ یہِ زٕ کانٛہہ تہِ نمبر چھُے ژےٚ ژٕ دَپکھ وۄنۍ سَر تۄہہِ نیوٗ زٕ پاوَر اکھ ہَتھ اکھ یہِ کیاہ ووٚنوُ تۄہہِ وۄنۍ زَن آو اَسہِ یہِ چھُ سَپوز کانٛہہ پاٹا بوٚڑ پایِنٛٹ آو سَپوز بَتہٕ شیٚے پیوٚو دۄیہِ لَٹہِ نہ نہ بوٚڑ تہٕ بَتہٕ شیٚے پیوٚو بیٚیہِ سُہ ہُہ تہِ یہِ سۭتۍ کھیٚو وَن ٹوٗ فایِو فور سِکِس تھری فایِو نایِن وَن ٹوٗ ایٹ فور ٹوٗ یوٗتاہ بوٚڑ نمبر پاوَر چھُس وَن ٹوٗ تھری سیٚوَن ژےٚ چھی کوسچن یَتھ کھالکھ پاوَر یہِ وَنَس پٕلیس پٮ۪ٹھ یُس نوٚو نمبر بَنہِ تَتھ کُس آسہِ یوٗنِٹَس پٕلیس پٮ۪ٹھ ڈِجِٹ چھُنا یَتھ کُن کھوج نہ اِنسان ایٚکزامَس منٛز ییٖژ بَلا یَتھ کیاہ کَرٕ بہٕ ژےٚ چھُے نہٕ ییٖتہن ڈِجِٹن سۭتۍ یہِ چھُنا یِم زٕ کراس دِوان خٲلی تُل زٕ زٕ پاوَر وَن ٹوٗ تھری سیٚوَن نِوا. وۄنۍ کیاہ کٔر کٲم یَتھ یُس مےٚ وٕنۍ ووٚن یہِ چھُ بَناوُن فور مَلٹِپٕل سَمتھِنٛگ یہِ رِمایڈَر نیرِ سُہ چھُ لَرِ تھاوُن ٹوٗ پاوَر سَمتھِنٛگ دِتہٕ نظرا وَن ٹوٗ تھری سیٚوَن اَتھ کَمہِ سۭتۍ کَرکھ ڈِوایڈ فور سۭتۍ فور تھری زار ٹُویٚل اَتہِ کیاہ گژھِ کٲم اکھ شَباش فور تھری زار ٹُویٚل بۄن کیاہ وَسہِ تھری سیٚوَن والو بۄن فور زیٖرو ما وَسہِ ییٚتٮ۪ن فور ناین زار کیاہ گوٚو تھٔٹی سِکِس وَن اَوا وَن ژَڑیووا یہِ وَن ژَڑُن مطلب کیاہ گوٚو وَن ژَڑُن مطلب گوٚو ٹوٗ پاوَر وَن اگر ٹوٗ ژَڑِ ہا نہ ٹوٗ پاوَر ٹوٗ ٹوٗ ژَڑِ نہٕ کیٚنٛہہ بِکاز دِوان یہِ سوری فور چھُ ٹوٗ پاوَر اگر ٹوٗ ژَڑِ ہا تیٚلہِ گٔیو ٹوٗ پاوَر ٹوٗ اگر تھری ژَڑِ ہا ٹوٗ پاوَر تھری فور نہٕ کیٚنٛہہ تِکیازِ ڈِوایزَر چھُنا فورٕے ٹھیٖک چھا. گوٚو ؤنۍ تو تُہۍ مےٚ وۄنۍ بہٕ کیاہ لیٚکھ ییٚتٮ۪ن ییٚمہِ بدل ٹوٗ ریزِڈ پاوَر فور ہول پاوَر اوکے تھری زیٖرو نایِن اِنٹوٗ ٹوٗ پاوَر وَن بیٚیہِ چھِ سیم پاورَس بیٚیہِ چھِ سیم پاورَن کیاہ گژھِ یہِ اِنٹوٗ یہِ تۄہہِ یِتھ کٔنۍ ضروٗری چھا ٹھیٖک فور ناین زَر کیاہ گوٚو تھٔٹی سِکِس فور تھری زَر کیاہ گوٚو ٹُویٚل درٛاو نہ یہِ ٹھیٖک چھا یہِ گژھِ چیک تہِ کَرُن پَتہٕ گوٚو فور اِنٹوٗ تھری زیٖرو نایِن کیاہ گوٚو شَباش کیاہ گوٚو وَن ٹوٗ تھری سِکِس یہِ بَنیو ٹوٗ پاوَر وَن ٹوٗ تھری سِکِس ییٚتہِ چھُ اِنٹوٗ ٹوٗ پاوَر وَن بیٚیہِ چھِ سیم پاورٕز ایڈِڈ سُہ بَنہِ ٹوٗ پاوَر وَن ٹوٗ تھری سِکِس پٕلَس گژھِ نہ وَن سُہ گوٚو ٹوٗ پاوَر وَن ٹوٗ تھری سیٚوَن درٛاو نہٕ بیٚیہِ تہِ گِوٕن کوسچن مگر ییٚمہِ سۭتۍ کُس آسٲیِش چھے ژےٚ وۄنۍ ژےٚ چھے پَتہ ییٚلہِ زٕ ہَس کھالکھ ژٕ ژور پاوَر کیاہ کھالیٚس تَتہِ یُس نمبر نیرِ تَتھ کُس آسہِ وَنَس پٕلیس پٮ۪ٹھ ڈِجِٹ شےٚ وۄنۍ کھال ژٕ ژٕ شےٚ ہَس خبر کوٗتاہ تہِ پاوَر شےٚ ہَس کھالُس پاوَر تھری زیٖرو نایِن اِنٹوٗ چھِ زٕ پاوَر اکھ کیاہ گوٚو زٕے کھار تہٕ شےٚ ہَس پاوَر تھری زیٖرو نایِن تَتہِ یُس نمبر نیرِ تَتھ کیاہ وَنَس پٮ۪ٹھ شیٚیہِ بیٚیہِ گوٚو اِنٹوٗ ٹوٗ سِکِس ٹوٗ زار ٹُویٚل ٹُویٚلَس منٛز چھُ وٕچھُن وَنَس پٕلیس پٮ۪ٹھ ڈِجِٹ تِکیازِ ٹُویٚل چھُ ٹوٗ ڈِجِٹ نمبر گوٚو ٹُویٚلَس منٛز کیاہ وَنَس پٕلیس پٮ۪ٹھ ڈِجِٹ ٹوٗ گوٚو تیٚلہِ ییٚلہِ ژٕ ییٖتِس بٔڑِس نمبرَس کھالکھ نہ یوٗتاہ پاوَر تَتہِ یُس نوٚو نمبر نیرِ تَتھ آسہِ وَنَس پٕلیس پٮ۪ٹھ ڈِجِٹ کُس ٹوٗ کیاہ آسیٚس ٹوٗ گوٚو یہِ چھُ زٕہُک تۄہہِ تُلو فِکرِ اَصٕل پٲٹھۍ زٕہُک کیاہ چھُ کَرُن زٕ ہَس اگر زٕ ہَس خبر کوٗتاہ تہِ پاوَر آسہِ گوٚو یہِ چھُ پروسیٖجَر ٹھیٖک چھا. بہٕ ہاوا بیٚیہِ کانٛہہ ایٚکزامپٕل کِنہٕ بہٕ تُلہٕ ترٛےٚ بیٛاکھ مےٚ باسان بیٛاکھ ایٚکزامپٕل ہاوو وٕچھ سا وَن ٹوٗ فایِو فور ٹوٗ پاوَر کیٛاہ تھاووس ؤنِو تُہۍ ؤنِو سا تُہۍ پاوَر کیٚنٛہہ یِتُے تھاوو سا ٹھیٖک وٕچھ یہِ ہیٚچھ زیو بہٕ وَنو بیٚیہِ تُہۍ یہِ وَن ٹوٗ فایِو فور ٹوٗ ریزِڈ پاوَر وَن ٹوٗ تھری اَسہِ چھُ وٕچھُن کہِ یوٗنِٹَس پٕلیس پٮ۪ٹھ ڈِجِٹ کُس آسہِ ییٚلہِ یَتھ کھالو پاوَر یہِ چھا مےٚ ووٚن کہِ ییٚمہِ منٛز کُس ڈِجِٹ چھُ کَرُن کَنسِڈَر یوٗنِٹِس پٕلیس ڈِجِٹ اَتھ منٛز کُس وَنَس پٕلیس پٮ۪ٹھ ڈِجِٹ یَتھ منٛز وَن ٹوٗ فایِو فور ٹوٗ ٹوٗ چھُ گوٚو یہِ کہِ یہِ چھُ تُلتَن ٹوٗوٕے ہوٚت اَتھ کیٛاہ کھالکھ ژٕ پاوَر وَن ٹوٗ تھری کھولا پاوَر وَن ٹوٗ تھری مگر یہِ وَن ٹوٗ تھری یُس چھُ یہِ ٹھیٖک ژٕ کھالکھ یہِ چھُ بَدلٕے حِساب اَتھ پٮ۪ٹھ چھُ یہِ چھُ ضروٗری بَناوٕنۍ فور مَلٹِپٕل سَمتھِنٛگ وۄنۍ فور مَلٹِپٕل سَمتھِنٛگ کِتھ پٲٹھۍ بَنایَکھ ژٕ کَرَکھ کٲم اَکھ وَن ٹوٗ تھری یَس کَرَکھ ژٕ ڈِوایڈ کَمہِ سۭتۍ ژورَس سۭتۍ کَمہِ سۭتۍ ژورٕ سۭتۍ گوٚو تَتھ سۭتۍ دِژ نظر ییٚتٮ۪ن ہے فور کیٛاہ زَر
فور تھری زار گو ان ٹویلو چھا زٕ ڈِجِٹ یہِ گۄڈٕ زیٖرو آیا گٔے یہاں پے فور تھٔٹی زار گوٚو نا ون ٹُوَنٹی یہِ ون ٹُوَنٹی گوٚو نا گوٚو اَتہِ ووت ترٛےٚ رِمایڈَر چھا یہِ ترٛےٚ رِمایڈَر مینٕز یہِ ترٛےٚ کیٛاہ ژَڑیو مگر کَتھ ژَڑیو یہِ ٹوٗ پاوَر سَمتھِ ٹوٗ پاوَر ترٛےٚ یہِ ترٛےٚ ژَڑیو ییٚمہِ پاوَر منٛز یہِ اَکھ ہَتھ ترٛووُہ چھُنہ اَکھ ہَتھ ترٛووُہَس منٛز چھُ اَکھ ہَتھ تہٕ وُہ ہیٚکہِ ہا نہٕ لیٚکھِتھ فور مَلٹِپٕل کینٛہہ مگر یُس یہِ ترٛےٚ چھُ یہِ ژَڑیو یہِ ووٚتھ بۄن یہِ بَنیو رِمایڈَر کیٛاہ بَنیو رِمایڈَر وٕچھ رِمایڈَر تھارَم چھِ یَپٲرۍ رِمایڈَر تھارَم وَنان دَپان اگر تۄہہِ رِمایڈَر ییٚتٮ۪ن دِمو تھوڑا یاد رِمایڈَر تھارَم وَنان دَپان ڈِوِڈٮ۪نٛٹ اِز اِکول ٹُو ڈِوِڈٮ۪نٛٹ میٖنٕز یَتھ ڈِوایڈ کَرو أسۍ ڈِوِڈٮ۪نٛٹ میٖنٕز ییٚمہِ سۭتۍ کَرو أسۍ ڈِوایزَر آنسَر کوشَن ژَڑِ رِمایڈَر تیٚلہِ رِمایڈَر ییٚلہِ سُہ ڈِوایزَر کھوٚت لۄکُٹ آسہِ سَمجھ چھا یِوان اگر بہٕ ییٚتٮ۪ن وَنَے ژےٚ وَن سا ڈِوِڈٮ۪نٛٹ کیٛاہ چھُے ژےٚ ڈِوِڈٮ۪نٛٹ چھُ آسان بَرابَر ڈی اٮ۪س آر گوٚو ڈِوایزَر اِنٹوٗ کیو کوشَن پٕلَس رِمایڈَر وَن سا یَتھ منٛز کیٛاہ اوس ڈِوِڈٮ۪نٛٹ گُڈ وَن ٹوٗ تھری اِز اِکول ٹُو ڈِوایزَر کیٛاہ درٛاو اَتھ منٛز ییٚمہِ سۭتۍ ڈِوایڈ کوٚر گُڈ فور اِنٹوٗ کوشَن تھٔٹی رِمایڈَر تھری یہِ ترٛےٚ ژَڑیو پاوَر تُہۍ دِیِو نظر یہِ چھِ سٲرٕے سورُے کَران اَسہِ پاورَس وَن ٹوٗ تھری پاوَر فور پاوَر تٕرٛہ پاوَر ترٛےٚ پاوَر مگر کَمِکۍ پاوَر زٕ ہٕکۍ پاوَر یِم کٔرۍ أسۍ یِم پھٕڑرٲے أسۍ ایز پٔر رِمایڈَر تھارَم وۄنۍ کٔر مےٚ کٲم یہِ کُنہِ نظر تۄہہِ یہِ ژور کیٛاہ چھُ ژور چھُ مَلٹِپٕل وۄنۍ دَپ کانٛہہ سَر ژورَس منٛزٕے کیٛازِ پھٕڑرووُتھ تۄہہِ کیٛازِ پھٕڑرو نہٕ ترٛےٚ ہَس منٛز زٕ ہَس منٛز سَتَس منٛز یا ٲٹھَس منٛز مےٚ پھٕڑرو نہٕ تَوَے زٕ ہَس منٛز کیٚنٛہہ زٕ پاوَر اَکھ تِکیٛازِ تَتہِ بَنہِ زٕہٕے زٕہَس خٲطرٕ چھُ یِہوے پرٛوسیٖجَر مےٚ کیٛازِ پھٕڑرو نہٕ زٕ پاوَر زٕ گوٚو ژور ژورَس کیٛازِ تِکیٛازِ ژورَس چھُ الگ پرٛوسیٖجَر ژور کَتھ بَناوَن بہٕ پانہٕ بیٚیہِ شُرہٕے پانٛژَس منٛز کیٛازِ پھٕڑرو نہٕ بہٕ تِکیٛازِ مےٚ کٔر کوٗشِش شیٚہَس منٛزٕے کیٛازِ تِکیٛازِ شیٚہَس چھُ یہِ پرٛوسیٖجَر یوٗنِٹَس پٕلیسَس پٮ۪ٹھ کہِ اگر شیٚہَس تھاوو کینٛہہ تہِ پاوَر کینٛہہ تہِ تھاووس پاوَر اَکھ کَرور زٕ کَرور دَہ کَرور پَتہٕ یُس نوٚو نمبر یی تَتھ تہِ آسہِ وَنَس پٕلیسَس پٮ۪ٹھ ڈِجِٹ شیٚیہِ تَوَے کٔر مےٚ کوٗشِش کہِ بہٕ بَناو زٕ پاوَر ژور پَتہٕ ہول پاوَر کینٛہہ ییٚلہِ زٕ پاوَر ژور تھاو بہٕ زٕ پاوَر ژور چھُ بَنُن شُراہ وَنَس پٕلیسَس پٮ۪ٹھ ڈِجِٹ کُس شےٚ شیٚہَس کھار تہٕ ژٕ وۄنۍ خبر کوٗتاہ تہِ پاوَر تَتہِ یُس نوٚو نمبر نیرِ تَتھ کُس آسہِ وَنَس پٕلیسَس پٮ۪ٹھ ڈِجِٹ سِکسٕے آسہِ ہا اسی لیے چھُس بہٕ کَران کوٗشِش یہِ پاوَر کَرُن کیٛاہ سُپلِٹ اِن فور مَلٹِپٕل یہِ ژَڑِ تہِ تھوٚو پَتہٕ زٕ پاورَس الگ تھوٚوا وَن تہٕ ژٕ مےٚ وۄنۍ یَتھ کیٛاہ دٔلیٖل گژھِ ییٚتٮ۪ن شَباش یِمن منٛز چھُے ژےٚ خٲلی زٕ ہیوٚتمُت کیٛاہ یِم گژھن یِم چھِنہٕ مُجرِ یِم باقٕے ڈِجِٹ اَسہِ چھُ یوٗنِٹَس پٕلیسَس پٮ۪ٹھ کٲم اَسہِ سُہ گوٚو زٕ پاوَر کیٛاہ ؤنِو تُہۍ فور گُڈ ہول پاوَر تھٔٹی ژَڑیو کیٛاہ زٕ ہَس کیٛاہ ژَڑیو یہِ پاوَر یہِ بَنیو ژور پاوَر تٕرٛہ گوٚو اَکھ ہَتھ تہٕ وُہ أکِس ہَتھَس اَکھ ہَتھ وُہ مۄکلیو أکِس ہَتھ ترٛووُہَن منٛز اَتہِ کٔژ پاوَر ژَڑے ترٛےٚ ژَڑیو اَتہِ سُہ ترٛےٚ کَتھ تھایَکھ ژٕ زٕ پاوَر ترٛےٚ تھوٚوتھا وَن سا زٕ ہَس ییٚلہِ ژٕ ژور کھالیکھ پاوَر تَتہِ یُس نمبر نیرِ تَتھ کُس آسہِ وَنَس پٕلیسَس پٮ۪ٹھ ڈِجِٹ سِکِس سُہ گوٚو سِکِس پاوَر کیٛاہ تھٔٹی اِنٹوٗ زٕ پاوَر ترٛےٚ زٕ پاوَر ترٛےٚ مینٕز زٕ ترٛےٚ لَٹہِ ٹوٗ ٹوٗ زار فور زٕ اِنٹوٗ زٕ ٹوٗ ٹوٗ زار فور ٹوٗ زار کیٛاہ گوٚو ایٹ گوٚوا وَن سا شیٚہَس ییٚلہِ ژٕ تٕرٛہ کھالیکھ پاوَر تَتہِ یُس وَنَس نمبر نیرِ تَتھ کُس آسہِ وَنَس پٕلیسَس پٮ۪ٹھ ڈِجِٹ سِکِس اِنٹوٗ ایٹ سِکِس ایٹ زار کیٛاہ گوٚو اَرتٲجی وَن سا فوٹی ایٹَس منٛز کیٛاہ وَنَس پٕلیسَس پٮ۪ٹھ ڈِجِٹ ایٹ گوٚو شاٹَس منٛز ییٚلہِ ژٕ یَتھ کھالیکھ نہ پاوَر کیٛاہ یوٗتاہ تَتہِ یُس نوٚو نمبر یی تَتھ آسہِ وَنَس پٕلیسَس پٮ۪ٹھ ڈِجِٹ کُس ایٹ سَمجھ آوا آوا زٕہُک توٚر تۄہہِ فِکرِ زٕ توٚرا فِکرِ بیٚیہِ ما چھِ کانٛہہ اٮ۪کزامپٕل ہاوٕنۍ بیٚیہِ چھا اٮ۪کزامپٕل ہاوٕنۍ کانٛہہ ضوٚرَتھ یہِ چھُ زٕہُک چھا وۄنۍ چھُ اَمہِ پَتہٕ یَتھ پٮ۪ٹھ کَرو أسۍ کۄسچَن تہِ بیٚیہِ پَتہٕ یہِ ما چھُ یِتھَے پٲٹھۍ لیکھُن یہِ پاوَر یہِ تَتہِ چھُنہ مَلٹِپٕلِکیشَن اٮ۪ڈِشَن سَبٹرٛیکشَن وٕچھ سا تھاو سا خیال ہے وۄنۍ چھُے ژےٚ ترٛےٚ کیٛاہ چھُے ترٛےٚ ترٛےٚہَس کیٛاہ کَرٮ۪کھ وۄنۍ ژٕ ترٛےٚہَس وَنہٕ بہٕ پرٛوسیٖجَر وَن سا ژٕ مےٚ تھرٛی پاوَر وَن کوٗتاہ گوٚو گُڈ تھرٛی تھرٛی پاوَر ٹوٗ نایِن تھرٛی پاوَر تھرٛی ٹُوَنٹی سٮ۪وَن تھرٛی پاوَر فور ایٹی وَن وۄنۍ کیٛاہ کَرٕ بہٕ کوٗشِش بہٕ کیٛاہ بَناو تھرٛی پاوَر کیٛاہ کَمیُک مَلٹِپٕل شَباش سَپوز وۄنۍ چھُ ترٛےٚ ہَس یِتھَے پٲٹھۍ پاوَر دُنیِہُک سُہ پاوَر کَتھ منٛز کَرٕ بہٕ ڈِوایڈ کیٛاہ مَلٹِپٕل فور مَلٹِپٕل تِکیٛازِ وٕچھ سا کیٛاہ آسہِ ترٛےٚ ژھٕنُن کُنترٕہَن سۭتۍ نَو کُنترٕہَن سۭتۍ سَتھ کُنترٕہَن سۭتۍ وَن وَنَس ووٚن مےٚ گۄڈَے وَنَس یوٗتاہ ژٕ پاوَر کھالیکھ نہ تَتہِ یُس نوٚو نَمبر نیرِ تَتھ تہِ آسہِ وَنَس پٕلیسَس پٮ۪ٹھ ڈِجِٹ وَنٕے آسہِ سا گوٚو یِمو منٛز کیٛاہ بَناو بہٕ وۄنۍ ترٛےٚ ہُک پاوَر فور مَلٹِپٕل کینٛہہ یہِ ژَڑِ سُہ گوٚو ترٛےٚ پاوَر کینٛہہ کِتھ پٲٹھۍ وٕچھِو تھٲیِو نظر وَن سا ژٕ مےٚ کہِ اگر ژےٚ وَن ٹوٗ فایِو تھرٛی چھا یَتھ چھُ پاوَر
103. اتھ کیاہ کرٕ بہٕ کٲم؟ شباش پروسیجر چھُ یِمن وٕچھو سا، فور ملٹِپٕل چھُ بَناوُن ہر کُنہِ کردٕ گٔمٕژ، تِکیازِ 3 پاوَر 4 چھُ بَنان 108. 108 کیاہ وَنس ترٛےٚ پٮ۪ٹھ ڈِجِٹ؟ 1. گوٚو 3 کَمہِ سۭتۍ ژےٚ کَرکھ ژٕ ڈِوایڈ؟ 4 سے. 4 25 100. 3 ژَڑیو، 3 بَنیو رِمینڈر. پاور کوٚر مےٚ، پاورس کٔر مےٚ رِمینڈر فارم ایپلاے. سُہ گوٚو یہِ کیاہ بَنہِ تیٚلہِ؟ وٕچھ سا وَنس پٕلیس پٮ۪ٹھ ڈِجِٹ 3، پاور 103. کر تہٕ کٲم اکھ، کر تہٕ پاور ڈِوایڈ، پاور کر ڈِسٹرٛبیوٗٹ. سُہ گوٚو 103 کیاہ ہیٚکَکھ نہٕ لیکھِتھ؟ ژٕ ہیٚکہِ نہ لیکھِتھ 4. 4 اِنٹوٗ یا لیکھ بہٕ ییٚتھی 4 × 5 چھا پٕلس کیاہ کَرکھ؟ ژَڑیوٕے کوٗتاہ 3، یہِ پیٚیہِ فرق کیاہ؟ مےٚ لیوٚکھ پاور 103 بدل کیاہ لیوٚکھ مےٚ؟ 4 × 5 + 3. 4 × 5 = 100. 103 کٔژ گٔے؟ 103. گوٚو یہِ چھُ یی. مگر اگر ژٕ خیال تھایکھ، اے پاور ایم پٕلس این اِز ایٖکول ٹُو اے پاور ایم، گوٚو 4 × 5 کوٗتاہ گوٚو؟ 4 × 5 مےٚ لیوٚکھ تھوڑا وٕنکیٚن ہُمہِ کھۄتہٕ کھوٗلِتھ. اِنٹوٗ ہیٚکہٕ نہٕ بہٕ لیکھِتھ اے پاور این، اے پاور این چھُ 3. اگر بیٚیہِ کَرٕ نہٕ بہٕ یہِ واپَس، بیٚیہِ سیم پاورس، بیس روزِ 3. پاور کیاہ چھُ؟ یہِ پٕلس یہِ. 4 × 25 + 3 درٛاو بیٚیہِ یہِ. مگر خیال تھایکھ ژٕ، 3 پاور اے پاور ایم اِنٹوٗ این ہیٚکا بہٕ لیکھِتھ اے پاور ایم ہول پاور این ہیٚکا لیکھِتھ؟ یہِ پاور یہِ اِنٹوٗ یہِ ہیٚکہٕ نہٕ بہٕ، یہِ پاور یہِ ہول پاور یہِ بَنہِ بیٚیہِ 4 × 5 گوٚو بیٚیہِ یی. گوٚو اِنٹوٗ کیاہ چھُ؟ 3 پاور 3. 3 × 3 = 3 × 3 × 3. 3 × 3 = 9. 9 × 3 = 27. سُہ بَنیو 27. بَنیو وا؟ سُہ گوٚو 3 پاور 4. تَتہِ چھُس نمبر یِوان، تَتھ کیاہ وَنس پٮ۪ٹھ ڈِجِٹ 1. اَتھ کیاہ چھُ یہِ پاور ژےٚ؟ 25. 7 کیاہ وَنس پٮ۪ٹھ ڈِجِٹ 7. یہِ چھُنہٕ پٕنٛژٕہے والُن بۄن، 7 والُن بۄن، یہِ تھٲے زیو خیال. مےٚ ووٚن کہِ اَسہِ چھِ صرف کٲم وَنس پٕلیس پٮ۪ٹھ ڈِجِٹس، ہُمن نہٕ کیٚنٛہہ. گوٚو وَنس پاور پٕنٛژٕہ، سُہ گوٚو نہٕ وَنٕے. 7 = 7. گوٚو یَتھ نمبرَس ییٚلہِ بہٕ یوٗت کھال پاور، تَتہِ یُس نوٚو نمبر یی، تَتھ کیاہ آسہِ وَنس پٕلیس پٮ۪ٹھ ڈِجِٹ 7. کیاہ آسیٚس؟ 7 آسہِ سا. پروسیٖجر چھُ یہِ کہِ یہِ گوٚو تۄہہِ اَنڈرسٹینٛڈ؟ یہِ پروسیٖجر تھوڑا فِکرِ.